اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ سپٹمبرُک 23ہِم تٲریٖخ تہٕ بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School چھپرن۔ ٹاٹھیو بچو، آز پرناو بہٕ پٲنٛژمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ گوٚبریو، سون سبق یُس أزیُک سبق چھُ، سُہ چھُ کورٮ۪ن ہُنٛد کارنامہٕ۔ تہٕ سٲری بچہٕ کھُلٲیِو پنٕنۍ پنٕنۍ کِتاب تہٕ کٔڑِو پیج نمبر، صفہٕ نمبر 100، صفہٕ نمبر 100۔ کورٮ۪ن ہُنٛد کارنامہٕ گوٚو گوٚبرو، یِمو کورٮ۪و کینٛہہ تھٮ۪کَن لایق کامہِ چھِ کٔرمٕژ۔ کارنامہٕ کیٛاہ گوٚو گوٚبرو؟ تھٮ۪کَن لایق کامہِ۔ کارنامہٕ، کارنامہٕ گوٚو گوٚبرو تھٮ۪کَن لایق کامہِ۔ کیٛاہ گوٚو کارنامہٕ؟ تھٮ۪کَن لایق کامہِ۔ دوٚیِم چھُ گوٚبرو پَتہٕ نیٚچھناوُن۔ نیٚچھناوُن گوٚو رَتھِ کھالُن، کانٛہہ کٲم رَتھِ کھالٕنۍ۔ کیٛاہ گوٚو گوٚبرو؟ کانٛہہ کٲم اَنٛدَس واتناوٕنۍ۔ تَمہِ پَتہٕ گوٚو رَقص۔ رَقص گوٚو گوٚبرو، رَقص کَتھ چھِ وَنان؟ دوٚپُن رَقص گوٚو یعنی کہِ یُس کانٛہہ کٲم اَنٛدَس واتنایہِ، یعنی کہِ یَتھ کامہِ کانٛہہ رَتھ کَرِ، وَنان چھِ أسۍ، أمۍ ہسا کھٲج کٲم رَتھِ۔ پَتہٕ گوٚو گوٚبرو کَل۔ کَل گوٚو دھیان تھاوُن، کُنہِ چیٖزَس کُن دھیان تھاوُن، کَل تھاوُن۔ یہِ چھِ وَنان گوٚبرو کَل تھٲیزیو، سبقَس کُن تھٲیزیو کَل تہٕ پٔرِو۔ اِرادٕ، اِرادٕ گوٚو یُس بالکل پۄختہٕ اِنسانَن اِرادٕ آسہِ کوٚرمُت، دِلہٕ سان آسہِ ووٚنمُت، نہ سا بہٕ ہسا دٮ۪ماغہٕ سان بہٕ ہسا کَرٕ یہِ کٲم۔ بین الاقوامی، بین الاقوامی کیٛاہ گوٚو گوٚبرو؟ بین الاقوامی گوٚو یہِ، بین الاقوامی گوٚو یُس درٛوس دُنیاہَس منٛز پٮ۪ٹھ ماننہٕ آسہِ یِوان۔ تہٕ بین الاقوامی کیٛاہ گوٚبرو؟ یعنی کہِ یُس ہسا درٛوس دُنیا، یعنی کہِ اَتھ منٛز ہٮ۪کَن گوٚبرو زٕ یا زٕ کھۄتہٕ زیادٕ مُلک تہِ ٲسِتھ، یعنی کہِ بین الاقوامی گوٚو زٕ یا زٕ کھۄتہٕ زیادٕ مُلک یَتھ منٛز زٕ تہِ سُہ۔ اچھا، پٔرۍتو پَتہٕ گوٚبرو سبق۔ دوٚیِم پریڈ گوٚو شروٗع۔ میڈم جی آیہِ، دوٚیِم پیٖریڈ گوٚو شروٗع۔ میڈم جی آیہِ کلاسَس منٛز۔ سارے کورِ چھِ نوٚو سبق پرنَس پرٛاران۔ پرٛٮ۪تھ کانٛہہ کوٗر چھِ خۄش۔ اما پوٚز، اکھ لۄکٕٹ کورِ ہن چھِ پریشان ہِش باسان۔ میڈم جی پرٛژھُس، "کوریا، ژٕ کیٛازِ یِتھے ہِش؟" فاطمہ، "مےٚ حض چھِ ممی تہٕ ابوٗ جی دۄہَے ونان، ژٕ گژھکھ پایلاٹ بنٕنۍ۔" میڈم جی، "ادٕ جان ہے گوٚو۔ پرٛٮ۪تھ کانٛہہ مول موج چھُ یژھان تِہُنٛد شُر گوٚژھ جان جان کامہِ کرُن۔ مٲلِس ماجہِ، قبیٖلُک تہٕ مُلکُک ناو گوٚژھ نیچھناوُن۔" راجنی، "مگر کوٗر ہیٚکیٛاہ پایلاٹ بٔنِتھ؟" میڈم جی، "کیٛازِ نہٕ؟ کوریو چھِ پتہٕ کالہِ تہِ واریاہ کارنامہٕ کٔرمٕتۍ تہٕ از تہِ چھِ پرٛٮ۪تھ کامہِ منٛز کمال کران۔ کورِ چھِ وۄنۍ ساینس دان، لیڈر، افسر، ڈاکٹر، انجینئر، کھلٲڑۍ تہٕ پایلاٹ بنان۔ یِنہٕ وٲلِس وقتس منٛز نیرن تۄہہِ منٛز تہِ تھٮ۪کن لایق کارنامہٕ کرن واجنہِ واریاہ کورِ۔ فاطمہ تہِ بنہِ ضروٗر پایلاٹ، یِتھ پٲٹھۍ آسیہ عزیز پایلاٹ بنے۔" ہسا گوٚبرو، یہِ گوٚو، یہِ آز پَرو گوٚبرو أسۍ یوٚتامتھٕے۔ کورٮ۪ن ہٕنٛدۍ کارنامہٕ، یِم کوریو گوٚبرو کیٛاہ چھِ کٔرمٕتۍ؟ تھٮ۪کن لایق کامہِ، کارنامہٕ گوٚو تھٮ۪کن لایق کٲم۔ نیچھناوُن کیٛاہ گوٚو گوٚبرو؟ نیچھناوُن گوٚو یہِ کانٛہہ چیٖز اَنٛدَس واتناوُن۔ رقص، رقص کیٛاہ گوٚو گوٚبرو؟ کانٛہہ کٲم پوٗرٕ کَرٕنۍ، کانٛہہ کٲم رَتھِ کھالٕنۍ۔ کَل، کَل گوٚو گوٚبرو دھیان تھاوُن۔ اِرادٕ گوٚو پوٗرٕ اِرادٕ کَرُن کانٛہہ۔ بین الاقوامی گوٚو یُس دۄن مُلکَن یا دۄن مُلکَن کھۄتہٕ زیادٕ آسہِ، یعنی کہِ تَتھ منٛز، تَتھ چھِ وَنان أسۍ بین الاقوامی سطح۔ دوٚیِم پیٖریڈ گوٚو شروٗع۔ دَپان دوٚیِم پیٖریڈ ہسا گوٚو گوٚبریو شروٗع۔ میڈم جی آیہِ کلاسَس منٛز۔ کُس آیہِ کلاسَس منٛز؟ میڈم جی۔ یعنی کہِ دوٚیِم پیٖریڈ اوس میڈم جی، یہِ ہسا آیہِ کلاسَس منٛز۔ سارے کورِ چھِ نوٚو سبق پرنَس پرٛاران۔ یِم سارے کورِ چھِ کران انتظار، میڈم جی کر یی، یہِ پرنایہِ اَسہِ نوٚو سبق۔ پرٛٮ۪تھ کانٛہہ کوٗر چھِ خۄش، دَپان سارے کورِ، پرٛٮ۪تھ کانٛہہ کوٗر چھِ خۄش گژھان۔ اما پوٚز، اکھ لۄکٕٹ کورِ ہن چھِ پریشان ہِش باسان۔ دوٚپ، مگر یِمو منٛز ٲس اکھ لۄکٕٹ کورِ ہن، یُس بِچٲرۍ کیٛاہ ٲس پریشان باسان۔ میڈم جی پرٛژھُس، میڈم جی ؤژھ، أمۍ پرٛژھ أمِس، "کوریا، ژٕ کیٛازِ یَتھے ہِش؟" دوٚپُس، "گوٚبری، ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ یَتھے ہِش؟" فاطمہ، "مےٚ حض چھِ مٔمی تہٕ ابوٗ جی دۄہَے وَنان، ژٕ گژھکھ پایلاٹ بَنٕنۍ۔" دوٚپُن، "بہٕ حض چھُس یِتھے ہِش، اَوَے کیٛازِکہِ مےٚ چھِ مٔمی تہٕ بیٚیہِ ڈیڈی وَنان، ژٕ گژھکھ، دۄہَے وَنان چھِ مےٚ تِم، ژٕ گژھکھ پایلاٹ بَنٕنۍ۔" میڈم جی، "اَدٕ جان ہے گوٚو، پرٛٮ۪تھ کانٛہہ مول موج چھِ یَژھان تِہُنٛد شُر گوٚژھ جان جان کامہِ کَرُن۔" دوٚپُس، میڈم جی ؤژھ، دوٚپنَس، "ہے گوٚبری، اَصلٕے گوٚو، پرٛٮ۪تھ کانٛہہ مول موج چھِ یی یَژھان کہِ میون یُس شُر چھُ، یہِ ہسا گژھِ کَرُن اَصٕل اَصٕل رٕژ رٕژ کامہِ۔" مٲلِس ماجہِ، قبیٖلُک تہٕ مُلکُک ناو گوٚژھ نیٚچھناوُن۔ دَپان چھِس، مٲلِس ماجہِ، قبیٖلُک، مُلکُک تہٕ ناو ہسا گژھِ کیٛاہ کَرُن؟ نیٚچھناوُن۔ نیٚچھناوُن گوٚو یا یہِ گوٚبرو بَڑاوُن، زِندٕ کَرُن۔ رنجی، مگر کوٗر ہیٚکیٛاہ پایلاٹ بٔنِتھ؟ رنجی ؤژھ، تٔمۍ ووٚن، "میڈم جی، کوٗر ہیٚکہِ حض پایلاٹ بٔنِتھ؟" میڈم جی، "کیٛازِ نہٕ؟" دوٚپُس، "کیٛازِ نہٕ گوٚبری؟ کوریو چھِ پرٛٮ۪تھ پَتہٕ کالہِ تہِ واریاہ کارنامہٕ کٔرمٕتۍ تہٕ آز تہِ چھِ پرٛٮ۪تھ کامہِ منٛز کمال کران۔" دوٚپمَس، "ہے اَہنہِ گوٚبریو، کیٛازِ ہیٚکہِ نہٕ کٔرِتھ؟ کیٛازِکہِ کوریو چھِ پٔتمہِ ہیلہٕ تہِ واریاہ کارنامہٕ کٔرمٕتۍ، آز تہِ چھِ واریاہ کمال کران۔ کوٗرِ چھُ وُنی ساینس دان، لیڈر، افسر، ڈاکٹر، انجینئر، کھلٲڑۍ تہٕ پایلاٹ تہِ بنان۔" دوٚپُس، "گوٚبریو، آز چھِ کورِ ساینس دان تہِ بنان، لیڈر تہِ بنان، افسر تہِ بنان، ڈاکٹر تہِ بنان، انجینئر تہِ بنان، کھلٲڑۍ تہِ بنان تہٕ پایلاٹ تہِ چھِ کورِ بنان۔ یِنہٕ وٲلِس وقتس منٛز نیرن تۄہہِ منٛز تہِ تھٮ۪کن لایق کارنامہٕ کرنہِ واجِنۍ واریاہ کورِ، تہٕ فاطمہ تہِ بنہِ ضروٗر پایلاٹ۔" دوٚپمَس، "گوٚبریو، تۄہہِ منٛز تہِ نیرن واریاہ کورِ تِم، یِم اَصٕل تھٮ۪کن لایق کٲم کرن۔ فاطمہ یُس چھِ، فاطمہ تہِ بنہِ اِنشاء اللہ ضروٗر پایلاٹ۔ یِتھ پٲٹھۍ آسیہ عزیٖز پایلاٹ بنے۔" یِتھ پٲٹھۍ کُس بنے گوٚبریو پایلاٹ؟ آسیہ عزیٖز۔ چھا سا گوٚبریو؟ یِتھے پٲٹھۍ ہسا اَسہِ بنہِ فاطمہ تہِ۔ ٹھیٖک چھا حض بچو؟ چلو گوٚبریو، آز پَرو أسۍ یوٗتُے، صُبحَس پَرو أسۍ ییٚمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خۄدا صٲب کٔرِنو پَنٕنۍ رٲچھ۔ خدا حافظ۔